اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نحمدہ ونصلی ونسلم علی رسولہ الکریم، اما بعد۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ معزز ناظرین و حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضرت، أسۍ چھِ تُہنٛدِس خدمتس منٛز منہاج المدینہ سٹوڈیو پٮ۪ٹھ عادل مصطفیٰ اور مےٚ سۭتۍ چھِ أزکِس پروگرامس منٛز سٲنۍ مہمان، یِم زن کاروانِ ختمِ نبوتٕکۍ نٲیِبِ صدر چھِ، یِہُنٛد زن اسمِ گرامی جناب مولانا فیروز احمد ہمدانی صٲب چھِ، یِم چھِ سٲنِس خدمتس منٛز۔ تہٕ یِمن چھِ أسۍ پننِس سٹوڈیوس منٛز خیر مقدم کران۔ وعلیکم السلام۔ السلام علیکم حضرت۔ وعلیکم السلام محترم۔ تۄہہِ چھُ أسۍ پننِس یتھ سٹوڈیوس منٛز خیر مقدم کران حضرت۔ چوٗنٛکہِ پننٮ۪ن ناظریٖنن ونو أسۍ، یُس یہِ أزیُک پروگرام، أزیُک شُمار چھُ اَسہِ صرف اَمہِ باپتھ اوٚنمُت کہِ چوٗنٛکہِ ماہِ رمضانٕچ چھِ آمد اور استقبالِ ماہِ رمضان باپتھ چھُ اَسہِ یہِ أزکہِ پروگرامُک انعقاد کوٚرمُت۔ اور سانہِ یتھ پروگرامس منٛز پرٛژھو أسۍ، یُس زن ماہِ رمضان چھُ، ماہِ رمضان کہِ استقبال خٲطرٕ کِتھ پٲٹھۍ چھُ اَسہِ اَمیُک استقبال کرُن، اور یُس زن ماہِ رمضانُک یُس زن تقدس چھُ، یُس ماہِ رمضانُک عزت چھُ، یُس ماہِ رمضانٕچ عظمت چھِ، اَمِچ شان چھِ، اَمہِ خٲطرٕ کم اہتمام چھِ اَسہِ کرٕنۍ، اور پنٕنۍ زندگی منٛز کِتھ پٲٹھۍ چھِ اَسہِ تِم احکامات صٲدِر کرٕنۍ، یِم اَسہِ احکامات فرماوان چھُ شریعتِ محمدی صلی اللہ تعالیٰ علیہ وسلم۔ چوٗنٛکہِ بہٕ یِمہٕ براہ راست جناب فیروز احمد ہمدانی صٲبن کُن، یِمن چھِ أسۍ پننِس پروگرامس منٛز بیٚیہِ اَکہِ لٹہِ خیر مقدم کران۔ فیروز صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، یُس زن یہِ ماہِ رمضان چھُ، اَمہِ کہِ استقبال خٲطرٕ چھُ اَسہِ أزکہِ پروگرامُک انعقاد کوٚرمُت۔ چوٗنٛکہِ کیٛاہ چھُو فرماوان تُہۍ یَتھ استقبالِ ماہِ رمضانس متعلق حضرت؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نحمدہ ونصلی علی رسولہ الکریم، اما بعد۔ قال اللہ تعالیٰ فی الکلام المجید والفرقان الحمید، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ وقال شیخنا شیخ نور الدین نورانی علیہ رحمہ، ذکرِ حق کر زٮ۪و دِتھ تالس، دٮ۪و یی رازٕ ہٕنٛز زالس کُن۔ سُہ چھُے نہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ذکرِ حق کر زٮ۪و دِتھ تالس، دٮ۪و یی رازٕ ہٕنٛز زالس کُن۔ معزز ناظرین کرام، فرسٹ آف آل چھُس بہٕ مشکوٗر منہاج المدینہ سٹوڈیوُک، یِمو زن مےٚ ناچیزس پننِس سٹوڈیوس منٛز دعوت دِژ۔ بہٕ چھُس یِمن کاروانِ ختمِ نبوت انٹرنیشنل کہِ پلیٹ فارمہٕ تمام ٹیٖم کہِ طرفہٕ welcome کران، مبارک بٲدی دِوان کہِ یِتھی پروگرام چھِ یِم نشر کران۔ الحمدللہ۔ جزاک اللہ۔ ییٚمہِ سۭتۍ زن سانٮ۪ن نوجوانن تام حقیٖقی پیغام، پیغام محمد رسول اللہ صلی اللہ علیہ وسلم واتان چھُ۔ چوٗنٛکہِ محترم عادل رضا مصطفی صٲبو کٔر کتھ کہِ استقبالِ ماہِ رمضان کہِ حوالہٕ کیٛاہ پزِ اَسہِ کرُن، کِتھ پٲٹھۍ پزِ اَسہِ استقبالس روزُن کہِ امہِ رٮ۪تٕچ فضیلت چھِ کیٛاہ۔ الحمدللہ رب العالمین۔ ییٚتہِ اللہ تعالیٰ پانہٕ فرمایہِ، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے ایمان والیو بندو، اے میانیو تِمو بندو، یِمو مےٚ پٮ۪ٹھ ایمان اوٚن، یِمو رسول نازنین صلی اللہ علیہ وسلم پنُن آخری نبی مون، رسول مون، پنُن رہبر و رہنما تسلیم کوٚر، تِمن چھُ حُکم اللہ تعالیٰ فرماوان کہِ روزٕ چھَنہٕ تۄہہِ یوت فرض کینٛہہ۔ تۄہہِ یوت پٮ۪ٹھ آو نہٕ یہِ حُکم نافذ کرنہٕ کینٛہہ۔ البتہ یِم برونٛٹھِم اقوام ٲسۍ، تِمن تہِ آسہٕ روزٕ۔ رب العالمینس غرض و غایت کیٛاہ، مُدعا و مقصد کیٛاہ؟ کہِ لعلکم تتقون، تُہۍ بٔنِو پرہیزگار۔ تُہۍ بٔنِو پرہیزگار۔ کیٛازِ لایفہِ ہُنٛد مقصدٕے چھُ پرہیزگار بنُن۔ کیونکہ پرہیزگٲری چھُ اکھ مقام۔ یہِ چھُ اکھ سٹیٹس، یہِ چھُ اکھ رینک۔ ییٚلہِ انسان اوٚتانۍ واتہِ، اتھ منزلس تانۍ واتہِ، پتہٕ چھُ اللہ تعالیٰ أمِس مختلف نعمژو سۭتۍ، مختلف نعمژو سۭتۍ نوازان۔ چونکہ لعلکم تتقون، پرہیزگارن ہٕنٛدِ خٲطرٕ اللہ تعالیٰ فرمان، لہم البشریٰ فی الحیاۃ الدنیا و فی الآخرۃ۔ یِم میٲنۍ محبوب پرہیزگار بندٕ، متقی بندٕ، یِہنٛدِ خٲطرٕ چھِ دُنیاہس اندر تہِ بشارت اور ٲخرتس اندر تہِ بشارت۔ چونکہ یُس پرہیزگار بنہِ، تٔمِس چھُ پننِس منزلس تام گژھُن، واتُن گژھان سہل تہٕ آسان۔ چونکہ نبی نازنین صلی اللہ تعالیٰ علیہ وآلہ وسلم تہِ بے شمار احادیث مبارکن منٛز پننٮ۪ن صحابن خطاب فرماوان، اے صحابیو، پرہیزگار بٔنِو۔ بے شک۔ پرہیزگار بٔنِو۔ پرہیزگارُک اگر لغوی پرہیز کٔرِو، یعنی یِمن چیٖزن اللہ تعالیٰ حُکم چھُ کران کہِ یِم چیٖز کٔرِو، یِم کامہِ کٔرِو، فلٲنۍ فلٲنۍ کامہِ نِش روٗزِو دوٗر، أتھۍ چھِ وَنان پرہیز کَرُن۔ پرہیز کَرُن مان یِمو چیٖزو نِش اللہ تعالیٰ ہن اَسہِ ووٚن پَتھ روٗزِو، تِمو چیٖزو نِش پَتھ روزُن۔ یِمن چیٖزن ہُنٛد حُکم کوٚرُن کہِ یِم چیٖز کٔرِو، یِم عملہٕ کٔرِو، تِم کامہِ کرنہِ، أتھۍ چھِ وَنان پرہیزگٲری۔ پرہیز مان ژٕ تمام بُرٕ کامیو نِش، بُرٕ افعالو نِش، بُرٕ اقوالو نِش، بُرٕ اطوارو نِش پنُن پان علیحدہ تھاوُن، سایڈ لاین کرُن، أتھۍ چھِ وَنان پرہیز۔ اچھا، تُہۍ ٲسِو مولانا صٲب فرماوان، یُس یہِ روزٕ چھُ، یِمن روزن ہُنٛد یُس زن اہتمام چھُ، یہِ چھُ آلریڈی پرٛانٮ۪ن اُمتن پٮ۪ٹھ اوسمُت فرض حظ۔ صحیح۔ تہٕ وۄنۍ چھِ تِمو تہِ چھِ روزٕ دَرِمَژ، اَسہِ تہِ چھِ روزٕ دَرنہِ۔ بُنیٲدی فرق کیٛاہ چھِ؟ بُنیٲدی فرق چھِ یہِ کہِ تِمو تہِ چھِ روزٕ دَرِمَژ، اَسہِ تہِ چھِ روزٕ دَرنہِ۔ تِمن اوس نہٕ اَمیُک روزن ہُنٛد پتہٕ یہِ مقصد حٲصِل گژھان کِہیٖنۍ۔ مقصد اوس نہٕ حٲصِل۔ اللہ تعالیٰ فرمان، "لعلکم تتقون"، تُہۍ بٔنِو پرہیز۔ یا ایھا الذین آمنوا کتب علیکم کما کتب علی الذین من قبلکم لعلکم تتقون۔ تُہۍ بٔنِو پرہیز۔ تِم ٲسۍ نہٕ پرہیزگار بنان کینٛہہ۔ تِم ٲسۍ پتہٕ تہِ اللہ تعالیٰ سٕنٛدۍ یِم حدوٗد ٲسۍ، یِم احکامات ٲسۍ، یُس اللہ تعالیٰ ہن باؤنڈری لاین ٲس تھٲومٕژ بنٛدٕ سٕنٛدِ خٲطرٕ، تِم ٲسۍ تِم پار کران۔ بے شک۔ تِم ٲسۍ سۄ سیٖما پار کران۔ چوٗنٛکہِ یتھ اُمتس آو فرماونہٕ کہِ اللہ تعالیٰ ہن یِم تہِ احکامات نٲزِل کٔرۍ، تِمن احکاماتن پٮ۪ٹھ کٔرِو عمل، حدوٗد مہٕ کٔرِو پار۔ یہِ اللہ تعالیٰ ہن باؤنڈری تھٲو، توٚتُے تام کٔرِو واتنٕچ کوٗشِش، یہِ باؤنڈری نٮ۪بر مہٕ گٔژھِو کینٛہہ۔ تِم ٲسۍ باؤنڈری نٮ۪بر گژھان۔ یعنی بُنیٲدی گوٚو اَتٮ۪تھ یہِ چیٖز ثٲبِت کہِ تِمن پرٛانٮ۪ن اُمتن یِم زن فرض روزٕ آسہٕ کرٕنۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ، اَسہِ پٮ۪ٹھ تہِ چھُ برابر تِتھَے پٲٹھۍ فرض، مگر اَتٮ۪تھ گوٚو ثٲبِت یہِ چیٖز کہِ تِمن چھَنہٕ پرہیزگٲری ٲسمٕژ حٲصِل گژھان۔ صحیح۔ اچھا، پرہیزگٲری حٲصِل کرنہٕ خٲطرٕ کَمن چیٖزن ہُنٛد اقدام چھُ اَسہِ کرُن حظ؟ چوٗنٛکہِ پرہیزگٲری حٲصِل کرنہٕ خٲطرٕ چھُ اَسہِ تزکیہ نفس کرُن، خصوٗصاً پنُن یہِ دِل، یتھ پٮ۪ٹھ اللہ تعالیٰ سُنٛد زیادٕ فوکس چھُ، یہِ پاک و صاف کرنٕچ کوٗشِش کرٕنۍ، پنُن دِل۔ یِم چھِ، مےٚ فرمو گۄڈٕنیتھٕے علمدارِ مُلکِ کشمیر، سُہ چھُے نہٕ وٕچھان کیلس تہٕ کالس، سُہ چھُ وٕچھان دِل کِس حالس۔ ذِکرِ حق کر زٮ۪و دِتھ تالس، دٮ۪و یی راز زالس۔ چوٗنٛکہِ اللہ تعالیٰ سُنٛد فوکس چھُ زیادٕ، اللہ تعالیٰ سُنٛد فوکس چھُ زیادٕ دِلس پٮ۪ٹھ۔ سُہ چھُ یژھان clearance of heart from all the evils۔ یہِ دِل گوٚژھُے ژےٚ تمام بُرٲیو نِش پاک و صاف گژھُن، شرکو نِش، بدعتو نِش، خرافاتو نِش، حسد نِش، گھمنڈ نِش، کینہٕ نِش، عداوت نِش، کہِ یہِ چھُے ژےٚ، یُس یہِ رحمتُک آب چھُ قرآنِ مجیٖد، اَمہِ کہِ نوٗرٕ سۭتۍ، اَمہِ کہِ رحمت کہِ آبہٕ سۭتۍ یہِ دِل چھَل ژٕ۔ ییٚلہِ ژٕ تلاوتِ کلامِ پاک کرکھ، اَمہِ کِس معنیَس پٮ۪ٹھ غور و فکر کرکھ، کیوں ژےٚ گژھی معرفت حٲصِل، ژےٚ گژھی دِل پاک و صاف، ژےٚ یی اَتھ منٛز معرفتِ الہی بسہِ اَتھ منٛز، چوٗنٛکہِ ژےٚ نِش گژھِ حق گژھِ ژےٚ برونٛٹھ کنہِ عیاں۔ چوٗنٛکہِ اللہ تعالیٰ سُنٛد فوکس تہِ چھُ دِلس پٮ۪ٹھ، ژٕ کر باطنی پٲکی حٲصِل۔ چوٗنٛکہِ پرہیزگار کِتھ پٲٹھۍ بنہِ؟ ییٚلہِ اِنسان سُنٛد دِل گژھِ پاک و صاف تمام بُرٲیو نِش، خرافاتو نِش، ییٚلہِ اُہُنٛد دِل گوٚو صاف، تہٕ اَتھ منٛز چھُ وسان نوٗرِ الہی، اَتھ منٛز چھُ نوٗرِ الہی وسان۔ چوٗنٛکہِ اِنسانس چھِ روحٲنیتٕکۍ منزِل کھُلان، روحٲنیتٕکۍ منزِل گژھان سہل، یہِ چھُ کُنہِ درجس کُن ہٮ۪وان پکُن۔ مگر ظٲہری یوت، خٲلی ظٲہری یوت پاک کرنہٕ سۭتۍ یُتُے یوت چھُنہٕ اسلام۔ اسلام چھُ فزیکل بیوٹی سۭتۍ سۭتۍ بناونس سۭتۍ، فزیکل اپیرنس صاف تھاونس سۭتۍ، ظٲہر صاف تھاونس سۭتۍ حکم کران کہِ پنُن باطن کٔرِو صاف۔ قد افلح من تزکى۔ آ، کامیاب گٔے تِم انسان، فلاح لوٚب تِمو انسان، یِمو پنُن حج کوٚر clear from all the evils, from all the bad intentions، تمام بُرٲیو نِش پنُن دِل پاک و صاف تھوو، چاہے سۄ حسدٕچ بُرٲیی ٲس، کیٖنٕچ بُرٲیی ٲس، عداوتٕچ بُرٲیی ٲس، نفرتٕچ بُرٲیی ٲس، چوٗنٛکہِ شرکٕچ بُرٲیی ٲس، بدعتن ہٕنٛز بُرٲیی چھِ، یہِ تہِ غلاظت۔ آ، یہِ چھُ کڑٕنۍ تۄہہِ، یہِ نیرِ قرآن کہِ نوٗرٕ سۭتۍ، قرآنُک آبہٕ سۭتۍ ییٚلہِ یہِ چھٔلِو یہِ دِل تۄہہِ، ییٚلہِ ذِکرِ خۄدا، ذِکرِ محبوبِ اکرم صلی اللہ علیہ وسلم کٔرِو، یہِ دِل گژھِ پانے پاک و صاف۔ جزاک اللہ۔ أسۍ پاوو پننٮ۪ن ناظریٖنن بیٚیہِ اَکہِ لَٹہِ چَتَس، یُس زَن یہِ أزیُک پروگرام چھُ، یہِ خصوٗصی طور چھُ اَسہِ یہِ بالخصوٗص تھوٚومُت کہِ یہِ چھُ استقبالِ ماہِ رمضان، کیٛازِ رٮ۪تَن ہُنٛد سردار یِنہٕ وول چھُ ماہِ رمضان۔ اَتھ ماہِ رمضانَس منٛز کِتھ پٲٹھۍ چھَلو أسۍ پَنٕنۍ دِل، یِم زَن سٲنۍ دِل باقیَن رٮ۪تَن منٛز اَسہِ دُنیہٕچہِ ناپٲکی سۭتۍ چھِ آسان ناپاک گٔمٕتۍ۔ چوٗنٛکہِ یِم دِل کِتھ کٔنۍ بدلاوو أسۍ؟ أسۍ چھِ اکثر منٛگان آسان حظ، یا مقلب القلوب والابصار۔ ماشاء اللہ۔ چوٗنٛکہِ یَتھ رٮ۪تَس منٛز کِتھ پٲٹھۍ بدلاوو أسۍ یہِ دِل؟ خصوٗصی طور یہِ تۄہہِ فرمووُ کہِ تزکیہ نفس، صحیح۔ یعنی تزکیہ نفس حٲصِل کرنہٕ خٲطرٕ کمن اقداماتن ہُنٛد چھُ اَسہِ لائحہ عمل تھاوُن پننہِ زندگی منٛز جٲری یِنہٕ وٲلہِ رٮ۪تہٕ باپتھ حظ؟ انشاء اللہ الرحمن، یِنہٕ وٲلِس رٮ۪تس منٛز کرو أسۍ زیادٕ سے زیادٕ نٮ۪مازن ہُنٛد چھُ اہتمام کٔرِتھٕے، نٮ۪ماز چھِ الحمدللہ سٲری پرنٕے، ماشاء اللہ۔ مگر یُس نٮ۪مازِ ہُنٛد مقصد سُہ گوٚژھ حٲصِل گژھُن۔ جزاک اللہ۔ نٮ۪مازِ ہُنٛد مقاصد گژھِ حٲصِل گژھٕنۍ۔ کانٛہہ عمل کرو، ییٚمہِ مقصد خٲطرٕ یہِ کٔر، سُہ مقصد گوٚژھ ایچیو گژھُن۔ یُتھ علمدارِ مُلک کشمیٖرو فرمو رحمتہ اللہ علیہ، تِمو فرمو، نٮ۪ماز چھِ زٔمیٖنَس پھل زَن وَوُن، اَدٕ بٕچھ نٮ۪نٛدٕ کَرُس کھسیو تَوَے۔ آ۔ صبح پھوٚل تہٕ رات گٔے آدا، اَکہِ کہو بیوٗٹھُکھ رادا دِتھ، سۄنت تہٕ فرض کر مالہِ آدا، جنتس نِنَیو نادا دِتھ۔ چوٗنٛکہِ اَسہِ چھُ یِمن رٮ۪تن منٛز خصوٗصاً نٮ۪مازن ہُنٛد اہتمام، نوٲفِل زیادٕ زیادٕ پرٕنۍ۔ ٹھیٖک۔ پنُن یہِ دِل، یہِ کنیکٹ کرُن اللہ تعالیٰ سۭتۍ، یُس یتھ کنیکشن چھُ ژھیوٚنمُت قرآنس سۭتۍ، خۄدایس سۭتۍ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ بارگاہہِ سۭتۍ، یہِ کرو واپس جُڑنٕچ کوٗشش۔ چوٗنٛکہِ یہِ کرو، دُعاہن ہُنٛد اہتمام کرو، اللہ تعالیٰ ہس منٛگو، یا أسۍ چھِ تراویح پتہٕ تہِ تسبیحات پران، یا مقلب القلوب والابصار، یا خالق اللیل والنہار، نور قلوبنا بنور معرفتک۔ اے رب العالمین خدایا، میون دل بر معرفت کہِ نوٗرٕ سۭتۍ، یعنی میون دل کرُن پاک و صاف ہر بُرٲیی نِش، ہر بُرٲیی۔ ییٚلہِ یہِ، چوٗنٛکہِ ییٚلہِ دل گژھِ بُرٲیی نِش پاک، یہِ گژھِ کنیکٹ اللہ تعالیٰ سۭتۍ۔ کوٗشِش چھِ کرٕنۍ یُس اَسہِ رِشتہٕ خۄدایَس سۭتۍ، رسوٗلِ خۄدایَس سۭتۍ، قرآنِ مجیٖدَس سۭتۍ، شریعتِ رسوٗلَس سۭتۍ منقطع چھُ گوٚمُت ژھیوٚنُت، سُہ رِشتہٕ کرو جوڑنٕچ کوٗشِش۔ سُہ رِشتہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ جوٗڑِتھ؟ اَسہِ چھِ زیادٕ سے زیادٕ نٮ۪ماز پرنہِ، پانٛژن نٮ۪مازن ہُنٛد اہتمام کرُن، نٮ۪ماز پانٛژھ پرنہِ ٹایمس پٮ۪ٹھ، امہِ علاوٕ نوٲفِل پرنہِ، کیازِ اللہ تعالیٰ فرماوان، نوٲفِلو ذٔریعہٕ چھُس بہٕ بنٛدس قریٖب گژھان، أمِس چھُس بہٕ مہربان گژھان، یہِ چھُ مےٚ ٹوٹھ گژھان نوٲفِلو ہٕنٛدِ ذٔریعہٕ۔ أمِس ییٚلہِ یہِ نوٲفِل چھُ پران، میٲنۍ عبادت چھُ کنٹِنیوسلی کران، پنُن یہِ دِل میٲنِس ذاتس سۭتۍ کنیکٹڈ چھُ تھاوان 24 گٲنٛٹہٕ، بہٕ چھُس أمِس روحٲنیتٕکۍ منزل سہل تہٕ آسان، بہٕ چھُسن یہِ أکِس سٹیجس پٮ۪ٹھ نِوان، یَتھ سٹیجس چھِ وَنان ولایت۔ اچھا مولانا صٲب، ضمنی کَرٕ بہٕ سوال اکھ آو مےٚ ذہنَس منٛز۔ أسۍ چھِ، یہِ چھا مُمکِن کہِ کینٛہہ حضرات یِم زَن رٮ۪تہٕ کِس رٮ۪تَس چھِ روزدَر روزان، یعنی صُبحن نِندرِ سُلہِ وۄتھان، پَتہٕ باقٕے لوٲزمات یِم زَن احکامات چھِ اَسہِ شریعتٕکۍ، پَتہٕ بالکل فاقہٕ روٗزِتھ، یُس یہِ مُکمل یہِ فاقُک اہتمام حسبِ معموٗل یُس زَن اَسہِ قرآن کہِ یا شریعت کہِ حوالہٕ احکامات مُطابِق، کیٛاہ یہِ چھا مُمکِن کہِ کینٛہہ حضرات آسَن بالکل فاقَے یوت، فاقہٕ سِوا آسہِ نہٕ تِمَن کِہیٖنۍ حٲصِل گژھان؟ یہِ چھا مُمکِن؟ آ، نبی اکرم صلی اللہ تعالیٰ، تِم واریاہ روزدار چھِ تِم یِمن فاقو سِوٲے، محض فاقو سِوٲے حٲصِل چھُنہٕ گژھان کِہیٖنۍ۔ کیٛازِ؟ تِم چھِ ظٲہری طور چھِنہٕ تِم غذا کھٮ۪وان کینٛہہ، لیکن تِہُنٛد یُس روح چھُ آسان، سُہ چھُ بُرٲیَن منٛز آسان انوالو۔ آ، بُرٲیَن منٛز انوالو، یعنی بدنگٲہی چھِ کران، یا غیبت چھِ کران، یا کنو چھِ غلط بوزان۔ کَنو چھِ غلط بوزان، ہوٚتہِ چھِ فاقہٕ تہِ اِنسان، میون نوجوان، فاقہٕ تہِ روزان، مگر سۭتۍ سۭتۍ کینٛہہ فحشی کلام تہِ بوزان، روزدر تہِ آسان، سموکِنٛگ تہِ کران، روزدر تہِ آسان، غٲر شرعی کامہِ تہِ کران۔ لیکن یِمنٕے متعلق فرمو نبی نازنین صلی اللہ تعالیٰ علیہ وآلہ وسلمو کہِ یِمن روزدارن، یِمن چھُنہٕ فاقو سوائے حٲصِل گژھان کِہیٖنۍ، یعنی یِمن چھَنہٕ پرہیزگٲری حٲصِل گژھان کِہیٖنۍ، یِہِنٛدۍ ذہن و قلوب چھِنہٕ پاک و اطہر سپدان، پاک و اطہر سپدان کِہیٖنۍ۔ یعنی کہِ وجہ چھُ آسان یِمن، یِمن چھُ آسان روحٲنی بٮ۪مٲرۍ لجمٕژ۔ مےٚ ووٚن تۄہہِ، ٹھیٖک حظ۔ یا سپرچُوَل ڈِزیٖزِز، سپرچُوَل، یوٗت کال نہٕ روح گژھِ پاک۔ نبی اکرم صلی اللہ علیہ وسلم فرموو کہِ جسمس منٛز چھُ اکھ سُہ لۄکُٹ مۄکُٹ فلیش، اکھ گوشت کا لوتھڑا۔ ٹھیٖک حظ۔ یَتھ دِل چھِ وَنان۔ دِل، یَتھ دِل چھِ وَنان، ماشاء اللہ۔ یَتھ دِل چھِ وَنان دِل، کہِ اگر یہِ دِل تۄہہِ پاک و صاف گوٚو، اگر یہِ پاک و صاف گوٚو، تہٕ تُہُنٛد سورُے جسم گژھِ پاک و صاف۔ اگر یہِ کریکٹ گوٚو، یہِ جُڑیو اللہ تعالیٰ سۭتۍ، یہِ جُڑیو قرآنس سۭتۍ، یہِ جُڑیو شریعت محمدیہ سۭتۍ، تُہُنٛد سورُے وجوٗد جُڑِ پانے۔ تُہُنٛد سورُے وجوٗد جُڑِ پانے۔ ییٚلہِ یہِ دِل گژھِ صاف، یہِ اَتھٕ وۄتھِ، یہِ وۄتھِ دُعاہن منٛز۔ ییٚلہِ یہِ دِل گژھِ صاف، یہِ زبٲنۍ کرِ ذِکرِ الٰہی۔ ییٚلہِ یہِ دِل گژھِ صاف، یِم قدم وۄتھن پانے صراطِ مستقیمس پٮ۪ٹھ۔ چوٗنٛکہِ کوٗشِش چھِ اِنسانس، چھِ کوٗشِش کرٕنۍ کہِ الٹِمیٹ سٹرگل گٔژھ اِنسان سٕنٛدۍ آسٕنۍ یِہوٚے کہِ سُہ گوٚژھ پنُن دِل کرُن صاف۔ پنُن دِل أنٛدروٗن کرُن، یُس أنٛدرٕ کنہِ چھُ یہِ بیٛاکھ اکھ اِنسان اکھ، یہِ دِل، یہِ گوٚژھ سُہ پاک و صاف کرُن ہر بُرٲیی نِش، ہر بُرٲیی، خصوٗصاً تِمو بُرٲیو نِش، یِمن ہُنٛد حُکُم کوٚر چٲنۍ تہٕ میٲنۍ غمخوار نبی، آقائے نامدار حضرت محمد عربی صلی اللہ تعالیٰ علیہ وآلہ وسلمو۔ چوٗنٛکہِ نبی اکرم صلی اللہ علیہ وسلمس آو سوال کرنہٕ، دوٚپُس، ہتہٕ حظ، اگر یا رسول صلی اللہ علیہ وسلم دِل گوٚو مۄردٕ، دِل گوٚو مۄردٕ، اتھ لٔج زنٛگ، دوٚپُکھ، دِلس تہِ چھِ زنٛگ لگان۔ یہِ چھُ کوروجن چھُ اتھ انگلشس منٛز ونان کوروجن، اتھ تہِ چھُ رسٹ لگان، اتھ تہِ چھُ کوروجن لگان۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، امہِ دِلُک کوروجن، دِلٕچ کھَے، یہِ رسٹ کِتھ پٲٹھۍ گژھِ دوٗر؟ دوٚپُن، میانیو یارو، یہِ گژھِ دۄیو چیٖزو سۭتۍ دوٗر۔ ییٚلہِ تۄہہِ قرآنِ شریٖفٕچ، اکھ گٔے قرآن شریٖفٕچ تِلاوت۔ تِلاوت۔ قرآن شریٖفٕچ تِلاوت۔ کیٛازِ قرآن چھُ نوٗر۔ ییٚلہِ تُہۍ تِلاوت کٔرِو، اَمیُک معنی انڈرسٹینڈ گژھِ، تۄہہِ یی حقیٖقت سمجھ۔ تۄہہِ یی حقیٖقت سمجھ۔ چوٗنٛکہِ علم پرنہٕ سۭتۍ، علم ہیٚچھنہٕ سۭتۍ، علم پرنہٕ سۭتۍ چھِ معرفت گژھان حٲصِل۔ حقیٖقت اگر أسۍ کائناتس پٮ۪ٹھ ریسرچ کرو، کائناتس، یونیورسس اندر یِم تہِ اشیاء چھِ، یِم تہِ living things, non living things، یِمن پٮ۪ٹھ غور و فکر کرو، حقیٖقتس منٛز واتو أسۍ أکِس نتٲیجس پٮ۪ٹھ کہِ یۄس یہِ کائنات، اتھ چھُ کُس تام کریٹر، اتھ چھِ معرفت حقیٖقی گژھان حٲصِل، یتھ چھُ کُس تام کریٹر۔ یہِ آفتاب، یہِ ہیٚکہِ نہٕ دُنیٲوی اِنسان بنٲیِتھ کینٛہہ، یہِ زوٗن، یہِ ہیٚکہِ نہٕ دُنیٲوی اِنسان بنٲیِتھ کینٛہہ، یا یہِ زٔمیٖن، یہِ ہیٚکہِ نہٕ دُنیٲوی اِنسان بنٲیِتھ کینٛہہ۔ چوٗنٛکہِ رسول نازنین صلی اللہ علیہ وسلمو فرمو کہِ دۄیو چیٖزو سۭتۍ، اکھ کٔرِو موت یاد، اکھ کٔرِو موت، موت تھٲیِو یاد، بیٚیہِ کٔرِو تلاوتِ قرآنِ پاک، تُہُنٛد یہِ دِلٕچ یہِ رسٹ، یہِ گژھِ دوٗر، یہِ کھَے ژَلہِ۔ یہِ کھَے ژَلہِ دۄیو چیٖزو سۭتۍ۔ مےٚ تو پننٮ۪ن ناظریٖنن وَنہٕ بہٕ، یہِ دھیانہٕ سان بوزن تہِ میٲنۍ یہِ کَتھ کہِ دۄیو چیٖزو سۭتۍ گژھِ دِلٕچ رسٹ، کھَے، گنٛدگی دوٗر، سُہ گوٚو تلاوتِ قرآنِ پاک سۭتۍ، بیٚیہِ گژھِ موت یاد کرُن۔ فرمو نبی اکرم صلی اللہ علیہ وسلم أکِس صحیح حدیث شریٖفس اندر پننٮ۪ن یارن غمخارن دوٚپُن، میانیو یارو غمخارو، یُس شخص میانہِ طرفہٕ دِیِو تٔمِس شخصس بشارت یُس دۄہس 20 پھِرِ موت کرِ یاد۔ کیازِ یُس انسان کنٹینیوسلی موت تھایہِ یاد، موت کرِ یاد کہ مجھے مرنا ہے، یہِ دُنیاہس منٛز چھُنہٕ مےٚ روزُن، یُس مےٚ لایف آیہِ دِنہٕ، یہِ ٹایم پیٖریڈ آو دِنہٕ، یہِ آو مےٚ، نفس دِتُکھ اورَے میٖنِتھ، گژھکھَے زیٖنِتھ۔ علمدارِ مُلکِ کشمیر فرماوان، چوٗنٛکہِ أسۍ چھِ پِروٲر، اَسہِ چھِ یِمن اولیاء کاملین ہُنٛد احسان، یِمو چھِ أسۍ دیٖن ہیٚچھنٲومٕتۍ، اسلام ہیٚچھنٲومٕتۍ، توحیٖد ہیٚچھنٲومٕتۍ، رسالت ہیٚچھنٲومٕتۍ، قرآنُک مغز اَسہِ کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن سمجھ تورمُت کہِ فرمان علمدار دَپان، نفس دِتُکھ اورَے میٖنِتھ، گژھکھَے زیٖنِتھ، کرکھ نہٕ فوت، دم دِیو حقس لال گژھ زیٖنِتھ، تتھ چھُے کُلُّ نفسٍ ذائقۃ الموت۔ یہِ کُلُّ نفسٍ ذائقۃ الآیت، یہِ چھَنہٕ پرنی یوت کینٛہہ۔ یُتھُے پرو، اَسہِ یی اَمِچ معنی یی اَسہِ سمجھ۔ نہ، نفسس، ہر نفسس چھُ موت، ہر کُنہِ جاندار چیٖز کیوں مرُن، مرُن۔ ییٚلہِ موت تھاوو أسۍ یاد، أسۍ بنو دُنیہٕکۍ طلبگار کم، خۄدا پرستی کرو زیادٕ زیادٕ، عبادت ریاضت کرو زیادٕ زیادٕ، پنٕنۍ دِل کرو معطر ذِکرِ خۄدا تہٕ ذِکرِ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ سانہِ پروگرامٕکۍ ٲخری ایام چھِ چلان حضرت۔ یِمن ٲخری ایامن منٛز چھُ اکھ سوال، یِم زن خاص کر میٲنۍ یار دوست چھِ، یا اکثر چھِ أسۍ وٕچھان، تۄہہِ تہِ آسان کۭتیاہ یِتھۍ یار دوس، یِہُنٛد زَن سوال چھُ روزان یہِ، أسۍ کِتھ پٲٹھۍ چھِ جُڑو؟ چوٗنٛکہِ أتھۍ پٮ۪ٹھ یہِ اَسہِ ییٚتٮ۪تھ تُہُنٛد فرماوُن، یہِ بوٗز سانہِ سارنٕے ناظریٖنو بوٗز یہِ۔ اَتھ پروگرامَس منٛز وٕچھن سٲری پانہٕ اِنشاء اللہ تعالیٰ کوتاہ رٕژر، کوتاہ میچھر چھُ سٲنِس اِسلامَس اور کِتھ پٲٹھۍ چھُ اِنسان جُڑان دیٖنَس سۭتۍ، اِسلامَس سۭتۍ اور تزکیہ نفس حٲصِل کرنہٕ خٲطرٕ کم اقدامات چھِ۔ چوٗنٛکہِ میانیو دوستو واریاہ سوال چھُ کوٚرمُت۔ سوال چھُ یہِ چیٖز کہِ سارنٕے چھُ پتہ تزکیہ نفس چھُ، صحیح۔ بُتھِ چھُ ماہِ رمضان، سارنٕے چھُ پتہ دِل پنُن چھُ صاف کرٕنۍ، مگر سٲری دوست چھِ یہِ سوال کران، دپان ہے نہ حظ، دِل نہ حظ چھُنہٕ اِسلامَس کُن جوڑان، دِل نہ حظ چھُنہٕ اَسہِ اَمہِ خٲطرٕ تیار گژھان۔ یہِ پنُن پان کِتھ پٲٹھۍ کرو مٲیِل، یہِ پنُن پان کِتھ پٲٹھۍ کرو اَمہِ چیٖز خٲطرٕ تیار کہِ أسۍ جوڑو پنُن پان دیٖنِ اِسلامَس سۭتۍ؟ کم کم اہتمامات چھِ کرٕنۍ؟ اکھ یہِ سوال، اور أتھۍ سوالَس منٛز ترٛٲیِو تُہۍ لاسٹ میسیج سانٮ۪ن ناظریٖنَن منٛز۔ چوٗنٛکہِ محترم عادل مصطفیٰ صٲب، تۄہہِ کوٚر اکھ رُت سوال کہِ واریاہ نوجوان چھِ یہِ کوسچن کران ایرایز پننٮ۪ن محفلن منٛز تہِ، یار دوستن سۭتۍ تہِ، کہِ سٲنۍ دِل چھِنہٕ، یِم چھِنہٕ اِسلامَس تیار کُن، چھِنہٕ اَمہِ خٲطرٕ گژھان۔ یِم چھِ ریڈی اَمہِ خٲطرٕ کینٛہہ کہِ سٲنۍ دِل چھِ مۄردٕ گٔمٕتۍ۔ تہٕ وۄنۍ کِتھ پٲٹھۍ کَرو أسۍ؟ سٲنۍ دِل چھِ مۄردٕ گٔمٕتۍ، اَسہِ چھِ بے سکوٗنی حٲصِل گٔمٕژ، نٮ۪مازَن منٛز چھُنہٕ لَگان مَزٕ، یا أسۍ پَکہو دیٖنِ اِسلام چہِ وَتہِ پٮ۪ٹھ تہٕ کُس تام ہِنڈرَنٕس چھِ یِوان، یۄس نہٕ اَسہِ پَکنہٕ چھِ دِوان۔ الحمدللہ رب العالمین۔ کہِ یہِ دِل کِتھ پٲٹھۍ گژھِ سافٹ؟ صاف۔ یہِ کِتھ پٲٹھۍ گژھِ سافٹ، یہِ کِتھ پٲٹھۍ گژھِ مٲیِل دیٖنَس کُن مٲیِل۔ دیٖنَس کُن مٲیِل، یہِ کِتھ پٲٹھۍ گژھِ پنٛنِس خالقِ برحقَس کُن کنیکٹ۔ چوٗنٛکہِ الحمدللہ رب العالمین، اَمہِ خٲطرٕ فرمو نبی اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلمو کہِ موت یاد تھاوُن۔ جزاک اللہ۔ اللہ تعالیٰ فرماوان، الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ مےٚ کٔر زندگی پٲدٕ، موت تہِ کوٚرُم پٲدٕ کہِ تُہۍ کٔرِو یتھ دُنیاہَس منٛز نیک عمل۔ ساروی کھۄتہٕ برونٛٹھ چھُ میانٮ۪ن نوجوانن، یِمن ییٚمہِ سٹوڈیو تھرٛوٗ میسیج چھِ گژھان یا بوزان چھِ وٕنکیٚس، بوزان چھِ، تِمن چھِ کٲم کرٕنۍ حظ، موت چھُ یاد کرُن۔ یاد کرُن۔ موت چھُ یاد کرُن۔ اکثر و بیشتر چھُ تھاوُن موت یاد کہِ میانہِ زندگی ہُنٛد ٲخری منزل چھُ موت۔ موت۔ یا میٲنۍ لایف، یہِ چھُ مےٚ پکناوان أکِس خاص ڈیسٹِنیشنس کُن، خاص ڈیسٹِنیشنس کُن، سُہ گوٚو موت۔ لایفہِ ہُنٛد اینڈ چھُ موت۔ لایفہِ ہُنٛد اینڈ چھُ موت۔ چوٗنٛکہِ موت یاد تھاوُن، اکثر و بیشتر اوس سنت مبارک حضرت محمدیت کہِ قبرستانن ہٕنٛز زیارت کٔرِو۔ جزاک۔ جناز نیرِن، تِمن پتہٕ پتہٕ گٔژھِو۔ مقصد کیٛاہ اوس؟ کہِ قبرستان گٔژھِو، اتہِ یی تۄہہِ تھوڑا بہت، تُہُنٛد ذہن گژھن بیدار، تُہنٛدِ دِلچہِ أچھ کھُلن، تُہنٛدِ دِلچہِ دارِ کھُلن، کہِ تۄہہِ یی، یِم تہِ ٲسۍ سٲنی پٲٹھۍ نوجوان، یِم تہِ ٲسۍ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ فٲیض، یِمو منٛز ٲسۍ واریاہ ڈاکٹرس، انجینئرس، پروفیسرس، منسٹرس وغیرہ، بڑٮ۪ن بڑٮ۪ن کُرسین پٮ۪ٹھ، یِم ٲسۍ فلیٹن منٛز روزان، ایروپلینن کھسان وسان وغیرہ، یِمن اوس کٲفی اہلِ ثروت ٲسۍ یِم، مگر آج قبروں میں سوئے ہیں۔ یِتھے مان ژٕ ہر ون ڈے، سم ڈے بہٕ تہِ آسہٕ یِتھے پٲٹھۍ قبرستانس منٛز کہِ وِزِٹ کرُن، جنرل وِزِٹِنگ آف گریو یارڈس، یہِ چھُ أمِس پنُن اہتمام بناوُن کہِ گریو یارڈن ہٕنٛز یا رسول اکرم صلی اللہ علیہ وسلم، کیازِ امہِ سۭتۍ گژھن تۄہہِ اکھ پیٚیہِ پنُن لایفہِ ہُنٛد مقصد یاد۔ مقصد یاد۔ کہِ اینڈ کیٛاہ چھُ مےٚ لایفہِ، موت۔ ٲخرت یی یاد۔ ٲخرت پیٚیہِ یاد کہِ یِتھ پٲٹھۍ یِم ٲسۍ نوجوان، یِتھ پٲٹھۍ یِمن اوس بچپن، یِتھ پٲٹھۍ یِمن ٲس خوشیاں، یِتھ پٲٹھۍ یِمن اوس حُسن، شباب، خوٗبصوٗرتی، محلات وغیرہ، پونٛسہٕ، پراپرٹی، مگر سُہ پراپرٹی لوٚگ نہٕ یِمن سۭتۍ، سُہ لوٚگ نہٕ یِمن سۭتۍ کینٛہہ۔ ٲخر یِہنٛدِ لایفہِ ہُنٛد اینڈ چھُ موت، کہِ قبرستانن ہٕنٛز زیارت کرٕنۍ۔ جزاک اللہ، بیٚیہِ جزاک۔ تَمہِ علاوٕ جناز آسن، بستی منٛز نیرِ جناز، تَتھ پتہٕ پتہٕ گژھُن۔ جزاک اللہ۔ یا أسۍ یِتھ پٲٹھۍ پران، اللہم اغفر لحینا و میتنا و شاہدنا و غائبنا و صغیرنا و کبیرنا۔ کہِ یُس یہِ برونٛٹھ برونٛٹھ جناز، یہِ چھُ اَسہِ اکھ ذہن دِوان، چھُ سون ماینڈ کران ایکٹِویٹ کہِ بے شک۔ بہٕ درٛاس برونٛٹھ برونٛٹھ، پتہٕ چھُو تۄہہِ تہِ۔ انشاءاللہ ییٚلہِ أسۍ موت تھاوو یاد، موت بہٕ وَنہٕ سُہ، اَمہِ ہیوٚر چھَنہٕ کانٛہہ ایگزامپلٕے یۄس أسۍ اِسلام کہِ حوالہٕ دِمو کہِ موت یاد تھاونہٕ سۭتۍ گژھن پانَے دِل۔ انشاءاللہ ییٚلہِ میون نوجوان شامَس آسہِ شۄنٛگان، آرام ترٛاوان، اَتی آسہِ یہِ موت پاوان یاد۔ ٲخٕر یَتھ بِستَرَس منٛز یی ٲخٕر One day, some day بہٕ آسہٕ قبرستانَس منٛز آرام فرما۔ مولانا صٲب، ماہِ رمضان کہِ حوالہٕ ٲخری میسیج سانٮ۪ن ناظریٖنَن، ٲخری میسیج ماہِ رمضان کہِ۔ الحمدللہ رب العالمین، ماہِ رمضان کہِ حوالہٕ بہٕ چھُس تمام پننٮ۪ن سامعیٖنن منہاج المدینہ سٹوڈیو کہِ وساطت کہِ یہِ پیغام یژھان دیُن کہِ روزدٲری یہِ چھُ اکھ ٹریننگ کورس۔ اللہ تعالیٰ گوٚو پنُن پان گژھِ زانُن خۄش قسمت کہِ اللہ تعالیٰ چھُ وُنہِ اَسہِ سۭتۍ محبت کران کہِ وُنہِ کوٚر تٔمۍ اَسہِ موقعہٕ اکھ پرٛووایڈ کہِ ماہِ صیام چھُ یِنہٕ وول۔ انشاءاللہ میٲنۍ تمام نوجوان ترٛاوَن تمام خرافات بُرٲیی یک طرف، تِم لاگن نمازن ہُنٛد اہتمام کرُن، قرآنِ پاکٕچ تلاوت، ذکر و اذکار کرن، نعتِ شریف پرن، تلاوتِ کلام پرن، نماز نوافل پرن زیادٕ زیادٕ، کہِ بیٚیہِ روزن سربو سجوٗد، دستو بدعا رب العالمین سٕنٛدِ بارگاہہِ کُن، رب العالمینس روزن منٛگان، یا مقلب القلوب والابصار، یا خالق اللیل والنہار۔ اللہ تعالیٰ ہس روزن ہر ہمیشہِ پننہِ خٲطرٕ یا پوٗرٕ اُمت کہِ خٲطرٕ منٛگان روزن، خصوٗصاً پننہِ خٲطرٕ۔ فرموو نبی اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم کہِ یُس نہٕ شخص، یُس نہٕ انسان پننِس پروردگارس زار پار کرِ، منٛگہِ، اللہ تعالیٰ چھُ تٔمِس ناراض گژھان۔ جزاک اللہ، ٲخری میسیج ٲس یہِ تُہنٛدِ طرفہٕ۔ أسۍ وَنو پننٮ۪ن ناظریٖنن پاو أسۍ بیٚیہِ اَکہِ لَٹہِ چَتَس، یِم ٲسۍ اَسہِ سۭتۍ سٲنِس پروگرامَس منٛز کاروانِ ختمِ نبوتٕکۍ نٲیِب صدر جناب فیروز احمد ہمدانی صٲب۔ یِمو کٔر وضاحت أزکِس یَتھ پروگرامَس منٛز کہِ استقبالِ ماہِ رمضانَس متعلق اوس اَسہِ أزیُک یہِ پروگرام، اَمیُک انعقاد کوٚرمُت۔ أزکِس پروگرامَس منٛز یِتھ سٲنِس سٹوڈیوَس منٛز یِمو دِژ اَکھ میسیج، چوٗنٛکہِ یِمو فرموو کہِ ماہِ رمضان کِس استقبالَس منٛز کِتھ پٲٹھۍ چھِ اَسہِ پَنٕنۍ دِل جوڑٕنۍ اللہ تعالیٰ سۭتۍ، پروردگار سٕنٛدِس توحیٖدَس سۭتۍ، پروردگارِ عالمیٖن سٕنٛدِس رسالَس سۭتۍ، اور رسالت علاوٕ یِم تہِ شریعتٕکۍ احکامات چھِ، تِمن کُن کِتھ پٲٹھۍ چھِ اَسہِ پَنٕنۍ دِل مٲیِل کَرٕنۍ اور پَنُن دِل بدلاونہٕ خٲطرٕ کم کم اقدامات، کم کم احکامات چھِ اَسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اور تِمن احکاماتن ہٕنٛز عمل آوری کِتھ پٲٹھۍ چھِ پننہِ زندگی منٛز اَسہِ اَنٕنۍ۔ یہِ ٲس اکھ بہتریٖن میسیج۔ اَمہِ علاوٕ ماہِ رمضان کہِ حوالہٕ کِتھ پٲٹھۍ چھِ ماہِ رمضانس منٛز پنٕنۍ دِل اَسہِ پھِرٕنۍ اور ماہِ رمضانٕچ کِتھ پٲٹھۍ چھِ اَمِچ شان، ماہِ رمضانٕچ عظمت اور اَمِچ برکت اور اَتھ ماہِ رمضانس منٛز مغفرت اور کُل مِلا کے پنُن دِل کِتھ پٲٹھۍ چھُ اَسہِ جوڑٕنۍ، پنٕنۍ زندگی ہٕنٛدۍ أنٛدروٗنی بیروٗنی سٲری معاملات کِتھ پٲٹھۍ چھِ اَسہِ پروردگارس سۭتۍ جوڑٕنۍ۔ یہِ بوٗزوٕ تۄہہِ بریفلی اکھ میسیج، تہٕ پروردگار دِیِن اَسہِ اَتھ پٮ۪ٹھ عمل کرنُک توفیق۔ آمین۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ۔